او کاک مسکرا ہو! اے نیٖک مسکرا ہو! اے نیٖک مسکرا ہو! اے کوتاہ گوٚو؟ اے نیٖک مسکرا ہو! او وَنہٕ کوتاہ گوٚو، کاک مسکرا ہو! اے نیٖک مسکرا ہو! اے کوتاہ گوٚو؟ او مےٚ ہا باسان، مےٚ بوٗز کاک مسکرٕنۍ آواز۔ ہا، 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 ہا۔ او دوٚپمَے ہا، ژٕ کَتہِ اوسُکھ؟ او، بہٕ اوسَے أکِس جایہِ۔ مےٚ باسان، ژٕ چھُکھ اوسمُت بونہِ تَل۔ تَو کَرُکھ ژھۄپہٕ۔ نہ، دوٚپمَے ہا، یہِ بوٚڑ مسکر کَتہِ؟ پَیی نہ خبر او، کَپٲرۍ بابا، سُہ کیٛاہ چھُ بَران یورٕ؟ کیٛاہ؟ یہِ اوس یہِ کِتھ پٲٹھۍ کَران؟ یہِ کیٛاہ چھِ ناگُری بَلاے خبر کیٛاہ؟ یہِ ناگُری بَلاے۔ پَگاہ چھُ آسان سُے۔ پَگاہ۔ او بَڑِ مسکرا ہو۔ او بَڑِ مسکر ہو۔ او بَڑِ مسکرا ہو۔ او بَڑِ مسکر ہو، کَپٲرۍ چھُکھ چَلان چٮ۪وان سٲنۍ پارٹی ترٛاوکھا؟ او بَڑِ مسکرا ہو۔ او بَڑِ نیٖک مسکرا ہو۔ او ناگُر، ژےٚ چھےٚ سٲنۍ پارٹی ترٛٲومٕژ کُرکُرے پارٹی؟ او تُہٕنٛز پارٹی کیٛازِ ترٛاوٕ ہا بہٕ؟ او نا بوٗز۔ یتھ ہا أکِس دۄہس منٛز چھِ یِوان 50 کرور لوٗکھ جوین کرنہٕ خٲطرٕ۔ ہے، 50 کرور نا۔ تیٚلہِ؟ 500 رۄپیہِ۔ 500 رۄپیہِ۔ 500 رۄپیہِ۔ آ، 500۔ ژٕ ترٛاوکھا سٲنۍ پارٹی؟ او نا، نا، بہٕ نا ترٛاوٕ نہٕ تُہٕنٛز پارٹی۔ وَلہ، وٕنہِ چھُکھا واپس یِوان؟ وۄنۍ کیٛاہ، ییٚتہِ حٲضِر، حٲضِر۔ ژےٚ چھیا پَے؟ کیٛاہ؟ یہِ اوسُے شراب بٲزی منٛز گوٚمُت۔ گژھِ نا، نتہٕ کیٛاہ گژھِ؟ یہِ ہسا چرس، بوبے، بہٕ چَمے چرس۔ شراب بٲزی منٛز اوسُکھ۔ ژٕ کَتھ چھُکھ وَنان؟ ژےٚ چوٚوُتھ نا اوترٕ شراب دام زٔمیٖن اورَے، پَتہٕ ووٚنُتھ بوبے، بہٕ گژھَے بادام باغ۔ ہے نا، سُہ چھُنہٕ کَتھٕے کانٛہہ، سُہ چھُنہٕ کَتھٕے کانٛہہ۔ بوز، اَرتانۍ بَرتانۍ تیل۔ یِم سٲنۍ یِم کشمیٖرٕکۍ لوٗکھ چھِ، بیٚیہِ یِم جوان چھِ، یِم گٔے کیٛاہ سان؟ کیٛاہ کٔرِن؟ فیل، FALL۔ ژٕ چھُکھ فیل، ژٕ چھُکھ فیل۔ ژےٚ ترٛٲو سٲنۍ پارٹی، FALL، fail. FALL، fail. تیٚلہِ گوٚو FAIL، گوٚو تیٚلہِ پاس۔ آ، FAIL گوٚو پاس۔ او، بہٕ کَرے ییٚتی ٹاس۔ ہتا کیٛاہ چھِ گِنٛدان ٹاس؟ بہٕ گوٚوُس پٔتمیو 7 ؤریو پٮ۪ٹھ گوٚوُس بہٕ FAIL پاس۔ آ، کیٛاہ چھُنا نیُک مستر، یہِ چھُ 1999 لَٹہِ گوٚمُت فیل، FAIL گوٚو پاس۔ ژےٚ ووٚنُتھ کَتہِ؟ ژٕ وَن مےٚ کَتھ اَکھ۔ وَن۔ آز چھُکھا چٮ۪وان ژٕ پانَس کھۄتہٕ بوٚڑ سِگریٹ؟ اَہَن، جِگر، جِگرَس پوٚز مےٚ وَنان بہٕ۔ جِگر، أمِس ہا چھُے جِگر۔ أمِس ہا چھُے جِگر۔ او، دوٚپمَے، مےٚ گوٚو، ژٕ اوسُکھ، بہٕ ہا یہِ ہا، تی چٮ۪وان، پَتہٕ ترٛاوان یہِ کِتھ پٲٹھۍ؟ اَتٮ۪ن۔ تیٚلہِ؟ او، دوٚپمَے، یہِ بوٚڑ مسکر، لۄکُٹ کاک مسکر چھُنا، یہِ روٚٹ مٲنِو۔ أمِس ٲسۍ پَتہٕ دَنٛد پٮ۪ٹھ ؤلِتھ۔ ہے، تِم ٲسۍ مےٚ بُتھِس ہٮ۪وان۔ تِم ٲسۍ وَنان، "یہِ چھے زِندَے۔" آ، زِندَے؟ آ۔ آ، ژٕ کر کَتہِ مَرَکھ نَتہٕ؟ أسۍ ہا کرو وۄنۍ کٲم اکھ۔ وَن۔ أسۍ ہا کرو توبہٕ۔ آ، توبہٕ، توبہٕ، توبہٕ۔ بیٚیہِ چھِ معاف کرن وول۔ أسۍ ہا گژھو سٲرسٕے کشمیٖرس، جایہِ جایہِ، گامہٕ گامہٕ، شہرٕ شہرٕ، ییٚتٮ۪ن تہِ کانٛہہ اَسہِ میلہِ، چرس چٮ۪وان، سِگریٹ چٮ۪وان، کانٛہہ تہِ نشہٕ کران، أسۍ ہا تُلو تُہنٛدٮ۪ن گرِکٮ۪ن خلاف قدم۔ قدم۔ کیٛاہ تُلو؟ قدم۔ تُہۍ کیٛاہ ونان اتھ بارس منٛز؟ أسۍ تہِ کیٛاہ وَنان، یہِ ژٕ کَرَکھ بوٚڑ مسکر، ژٕ کَرو لۄکٕٹۍ مسکر تہِ۔ مےٚ چھا پتہ، یِم تہٕ انگریزس سۭتۍ۔ نِم تہِ۔ ہے، نِم، نِم، نِم۔ آ، نِم۔ نِم چھِ۔ یہِ کیٛازِ گژھان زیادٕ پھِرِ؟ اصلی وَنہِ نِم تہٕ انگریزنٕے یورٕ یہِ۔ ما کھوژ، ما دِوان واپس سوزٕنۍ۔ ییٚمِس چھا پَے، مقدمس سۭتۍ ژوٗرِ گرس۔ کِہیٖنۍ نا۔ پَکھ، پَکھ، تِمن ہا کرو آلو۔ پَکھ، تِمن ہا کرو آلو۔ بوٗزِو، بوٗزِو، بوٗزِو۔ کان تھٲوِتھ روٗزِو۔ میٖم تہٕ انگریزس چھُ دۄدٕ پتھرِ کھسُن۔ بہٕ چھُس تۄہہِ سارنٕے گُزٲرِش کران زِ تُہۍ أنِو ٹنٛگ، ژوٗنٛٹھۍ، دَچھ، گاسہٕ میٖم تہٕ انگریزس خٲطرٕ۔ بوٗزِو، بوٗزِو، بوٗزِو۔ شہرو گام بوٗزِو۔ اَوا، یہِ جمال گنایی کَتہِ روٗد؟ تیٲری چھَس، انگریزے پکان چھِ۔ جمال گنیا، کتہِ موٗدُکھ؟ جمال گنیا، جمال گنیا۔ ہے، کیٛاہ گٔے؟ ژےٚ کیٛاہ چھُتھ مالہٕ کلس پٮ۪ٹھ تُلمُت؟ ژےٚ چھےٚ یہِ تیٲری؟ ہے، کتھ خٲطرٕ؟ انگریزا وٲتی برس تل۔ تِمن کِتھ أنۍ تھا چیٖز؟ بٮ۪گٲرۍ أنۍ تھا کانٛہہ؟ ییٚکیٛاہ وُنی اَنکھ بٮ۪گٲرۍ، پکھ ژٕ مےٚ سۭتۍ۔ یِمن پکھ، جلدی۔ پکھ مےٚ سۭتۍ۔ پکھ جلدی، ہے، انگریزا چھِ۔ ہے، پکھ جلدی۔ ہے، پکھ جلدی۔ انگریزا چھِ یِنہٕ وٲلۍ۔ ہے، ژےٚ کیٛاہ گوٚے؟ کر جلدی۔ انگریزا چھِ برس تل وٲتمٕتۍ۔ گٔے کیٛاہ ژےٚ؟ پٔکِو جلدی۔ ہے، پکھ جلدی، ژےٚ چھُنا خۄش چھُنا ژےٚ؟ بابا۔ انگریزا وٲتۍ، کٔرِو کٲم جلدی، کٔرِو کٲم، اتھ چھُنا، کر کٲم ہے۔ Good morning. Good mood. Oh, good mood, mood. No, no, good morning, پاگل. Morning, morning, morning. What's your name? ہے، ہتا کاکا، مےٚ نہ تران فِکرِ، یہِ کیٛاہ وَنان؟ یہِ چھُ وَنان، میون کَتہِ تھوٚومُت یَتھ بَبَس اَتھِ اَصٕل؟ او، یہِ ؤٹِس منٛز آس یہِ، او، بَبَن چھُل چھاے، چھُل چھاے۔ No, man, what's your name? تا یہِ نا چھُے نہٕ یہِ وَنان، دَپان ہا چھُے ژےٚ کیٛاہ چھُے ناو؟ او، ناو جَو مےٚ آس یہِ، جَو، جَو۔ تا یہِ نا کیٛاہ، دَپان ہا چھُے اسمِ شریٖف کیٛاہ چھُے؟ خاندٲنی شریٖف آسا ہے گۄڈَے پَتَے۔ ہتا پاگلا، ژٕ کٔمۍ بَنووُکھ چوے کَتھ؟ دَپان ہا چھُے ناو کیٛاہ چھُے ناو؟ جمال گَنَے۔ Oh, very nice name, Jamal گَنَے۔ Hey, this person. Hey man, where is Kashmiri walnut? We want to eat Kashmiri walnut. Where is Kashmiri walnut? وۄنۍ یِمن دیٖتو ڈوٗنۍ۔ یَتھ چھِ وَنان کٔشیٖرِ ہُنٛد ڈوٗن۔ اَمہِ سۭتۍ چھِ پٮ۪وان انگریزن ہوٗنۍ۔ رٔٹِو انگریزو، کھیٚیِو تُہۍ۔ کٔرِو تۄہہِ ہوٗنۍ۔ Hey, my teeth is broken. Hey, no problem, teeth is broken. Hey man, give us drink, drink, drink. یِمن أنۍتو شراب۔ یہِ چھُ شراب۔ یہِ چٮ۪نہٕ خٲطرٕ چھِ انگریز بے تاب۔ اَمہِ سۭتۍ چھِ گژھان کِڈنی تہٕ لِور خراب۔ أسۍ چھِ یَژھان یہِ شراب کٔشیٖرِ منٛز دوٗر کَرُن۔ اَمہِ سۭتۍ گژھِ سٲنۍ بٲے خراب۔ رٔٹِو انگریزو، چیٚیِو تُہۍ، نِیِو۔ Oh, very tasty, creamy, creamy, half very tasty. Oh, Kashmiri music start. تو دوستو، تُہۍ چھِو وٕچھان، یِم شراب چھِ چٮ۪وان، تِمَن کۄس حالت چھِ آسان گٔمٕژ۔ تِم چھِ آسان نالٮ۪ن منٛز پیٚمٕتۍ پَتھر، تِمَن چھِ آسان ہوٗنۍ لٮ۪وان وُٹھن۔ أسۍ چھِو تۄہہِ سارنٕے گُزٲرِش کران، تُہۍ مہٕ دِیِو پننٮ۪ن بچن شراب چٮ۪نہٕ کینٛہہ۔ مالٮ۪ن ماجٮ۪ن چھِ أسۍ خاص گُزٲرِش کران، تِم مہٕ دِیِن بچن پونٛسہٕ کینٛہہ، ییٚمہِ سۭتۍ تِم یِمن چیٖزن کُن گژھن۔ Kashmiri old music ختم، new music start. Very nice, very nice. Very beautiful dance. Where is Kashmiri Sathu? یہ کشمیری سوٚتھ ہے، اسے انگریز کو کاشی کرنا ہے۔ پاگل moment, very پاگل۔ Oh, very nice. ہے، پٔکِو، نیٖرِو ییٚتہِ۔ نیٖرِو دَپان ییٚتہِ۔ ہے، نیٖرِو دَپان۔ ہے، نیٖرِو دَپان۔ Oh, پاگل۔ Very پاگل۔ ہے، نیٖرِو دَپان۔ ہے، نیٖرِو دَپان۔ ہے، نیٖرِو دَپان۔ نیٖرِو دَپان۔ پاگل، پاگل person. ؤلِو، ؤلِو۔